تۄہہِ چھو پَتہ کیاہ بہٕ گوس راتھ دُکانَس پٮ۪ٹھ مےٚ دِژ تَس 10 رۄپیہِ مےٚ دوٚپُس چیٖز دِ تٔمۍ دِژ تورٕ 60 واپَس ٲے نہ گوٚو نہٕ کِہیٖنۍ ژےٚ چھا پاے کیاہ بہٕ گوس راتھ دُکانَس پٮ۪ٹھ مےٚ اوس رِچارٕج ترٛاوُن مےٚ ترٛوو نہٕ زٕ ہَتھ 99 رِچارٕج پَتہٕ نَمبر دِتُم خبر کَتھ مےٚ کیاہ کوٚر راتھ ژےٚ کیاہ کوٚرُتھ بہٕ گوس راتھ ٹرین ٹِکٹ ژَٹنہِ یُتھُے مےٚ ٹِکٹ ژٔٹ نہ پَتہٕ آوُس گَرٕ پَتہٕ کھوٚتسٕے ژٕ وَنتا مےٚ زاگَس کیاہ گوٚو ژیر آز فون کَرَس وٕچھ آ لَگٲے ژٕ فون ہیٚلو ژٕ کَتہِ ژٕ کیاہ کَران ادا ادا کھیٚو ژےٚ کوٚرو بیٚیہِ فون ہیٚلو کیٛاہ چھُو کَران اَدا اَدا کھیٚو تۄہہِ کَر أمِس فون یار ژیر آ گوٚو ہیٚلو کیٛاہ چھُو کَران ژٕ وَن تا مےٚ اَکھ کَتھ ژٕ چھُکھا بَتہٕ کھیٚوان کِنہٕ ژٕ چھُکھ ٹرٛک لوڈ کَران ژٕ کیازِ پَریشان او مےٚ نہ نیرنہٕ یِوان ہُہ کیازِ او مےٚ نہ نیرنہٕ یِوان ہُہ کیازِ او مےٚ اوس اَکُے تھرموکار تَتھ کٔرۍ گَگرو ژٕ پاگل ہے شیٖن چھُ پیٚوان واریاہ اَوے شیٖن چھُ واریاہ پیٚوان اَوا باغَس کُن دیٖزِ نظرا باغَس کُن دِمہٕ ہا بہٕ نظر بَچہِ صحتَس چھُنہٕ مےٚ ٹھیٖک کیٚنٛہہ صحتَس آسہِ سہلٕے پانا گژھِ ٹھیٖک آسُن پاگل بوزاوُن مےٚ ژٕ وَن تہٕ مےٚ بایا کَتھ اکھ ژٕ وَن کیاہ صُبحٲے یہِ بہٕ ہسا ژےٚ چھی نہ پاے نہ مےٚ نہ پاے کیٚنٛہہ صُبحٲے آسان گاڈٕ چاے بہٕ کَرے نہ دور آمیٖن کٔرزِ خۄدایا میٲنِس کارَس کَر برقرار بوز ژےٚ چھُ پاگل ہے آمیٖن کَر